نفسی کٔرنس أتی أتی، نفسی کٔرنس پشیمان۔ نفس چھُے مدہوس تہٕ ہانکل ژٔٹی، ییٚمۍ نفس روٚٹ سُہ ووت لامکان۔ نفسِ امارہ، نفسِ مطمئنہ، نفسِ لوامہ۔ یِم چھِ اَتھ ترٛٮ۪ن شاخن منٛز ووٚنمُت یِمو دوستانِ خۄدایو۔ نفسِ امارہ گوٚو، تیوٗتاہ چھُ یہِ بُلٹہٕ نفس اکھ، تیوٗتاہ زور چھُ أمِس، تیوٗتاہ پاور چھُ أمِس، یَتھ نہٕ کانٛہہ حد چھُ کِہیٖنۍ۔ تَوَے چھُ ووٚنمُت دوستانِ خۄدایو، پتھ کوے کا بِہِتھ ژےٚ آگر پٔچھِنۍ۔ کٕمن شیرن چھےٚ کران نہار، کٕمن ۂسۍ ۂسۍ نینگلٲیِنۍ، ۂسۍ تہِ نینگلٲیِنۍ، تیوٗتاہ چھُ اَتھ زور۔ وۄنۍ چھُ نفس بناوُن مُسلمان، یہِ چھُ اَنُن یعنی کہِ حدس منٛز۔ وۄنۍ کِتھ کٔنۍ اَنُن حدس منٛز؟ اَتھ چھُ گژھُن کٲنٛسہِ ؤلی کٲملس نِش، دوستانِ خۄدایس نِش، رہبرِ کٲملس نِش، یُس أمِس اَمِچ زان کرِ کہِ ژٕ کِتھ کٔنۍ بچکھ اَمہِ نِش، اَمہِ نفسِ امارہ کہِ تاونہٕ نِش۔ پتہٕ وَنہِ أمِس فقیٖرِ خۄداے کینٛہہ کتھا۔ دٔپِس، گوٚبرٕ میٛانیا، کر سا یتھ سٮ۪ن۔ سٹاٹے وَنٮ۪س گۄڈٕ أمِس یہِ کلمہٕ۔ یہِ زاننایہِ أمِس کلمہٕ۔ کلمہٕ چھُ سامان، مین سامان چھُ کلمہٕ، یُس یہِ نفسِ امارس، یعنی کہِ اَمہِ نِش کرِ بچایہِ۔ مگر کلمہٕ چھُنہٕ ژھوٚرُے پرنُے یوت کینٛہہ۔ کلمہٕ چھُ سرُن، کلمہٕ چھُ زانُن، کلمہٕ چھُ کیٛاہ۔ أسۍ چھِ پران کلمہٕ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، تہٕ درٛاے۔ أسۍ ییٚلہِ یہِ کلمہٕ پران چھِ، أسۍ چھِنہٕ پتہٕ برابر اتھ پٮ۪ٹھ وُتران کِہیٖنۍ۔ یُس کلمہ محمد چھُ، یہِ لل دٮ۪د دپان، کلمے پوٚرُم، کلمے سوٚرُم، کلمہٕ سۭتۍ جوٚرُم پنُن پان، کلمے ہنہِ ہنہِ مویس توٚرُم، ادٕ لل بہٕ وٲژٕس لامکان۔ مگر اتھ پٮ۪ٹھ وُترُن چھُ سفر تُلُن اتھ پٮ۪ٹھ۔ اتھ پٮ۪ٹھ چھُ سختی تہِ چھےٚ پکناوٕنۍ۔ مثال، عوامس منٛز چھُ پکُن، بازرس منٛز چھُ پکُن، واریاہ واریاہ چھِ آسان اتھ منٛز، کٕم کٕم حساب چھِ آسان بازرس منٛز، یِم أمِس ژالٕنۍ چھِ۔ ژالٕنۍ چھے وُزمل تہٕ ژٹے، ژالُن چھُے منٛز آسان ہیوٚن نار۔ شیخ کٲملن ووٚنمُت۔ یِتھے پٲٹھۍ چھُ أمِس رہبرس نِش گژھُن، یہِ کرِ أمِس کلمس سۭتۍ گۄڈٕ زان۔ ییٚلہِ اَمہِ کلمہٕ منٛز، یہِ کلمہٕ منٛز چھُنہٕ گۄڈٕ عمر بھر نیران کِہیٖنۍ، أتھۍ کلمس اِرد گِرد چھِ آسان یہِ نژان۔ مگر أمِس چھےٚ پانہٕ کَرٕنۍ محنت۔ أمِس عاشقس چھےٚ کَرٕنۍ محنت۔ اَتھ چھِ لیڈیٖز ٲسِن، مرد ٲسِن، حساب چھُ ہر أکِس۔ حساب چھُ زَنہِ تہِ چھُ حساب، مردس تہِ حساب۔ کیٛازِ روح چھُ سارنٕے اَکوے۔ حساب چھُ روحس۔ أمِس چھُ نٮ۪ماز چھِ فرض، یہِ چھِ أمِس نکھٕ والٕنۍ۔ مگر وۄنۍ چھَنہٕ ژھٔرٕے نٮ۪ماز پَرٕنۍ، نٮ۪ماز پٔر اَسہِ تہٕ پَتہٕ کَرو أسۍ غٲبَتھ تہِ، پَتہٕ کَرو أسۍ بدل بدل چیٖز تہِ۔ تِمَن نِش چھُ أمِس، کیٛازِ نٮ۪ماز چھِ ہیٚچھناوان اَسہِ، نٮ۪ماز چھِ ہیٚچھناوان اَسہِ کہِ ادب، ادبِ نبی۔ کہِ نبی ٲسۍ غارِ حراہَس منٛز، تَتھ غارَس منٛز ٲسۍ۔ تُہۍ پٲیِو سُہ سیٖن یاد، ییٚمہِ ساتہٕ ابو جہل ٲسۍ سختی اَنان حضوٗرَن، پَتہٕ درٛاے تِم تَمہِ علاقہٕ منٛز۔ ابو بکر صدیق اوس سۭتۍ۔ پَتہٕ ژاے تَتھ غارَس منٛز۔ ہُم کُفار، یِم ظٲلِم ٲسۍ پَتہٕ، کہِ تِم واتناوان اِزا، تِم واتناوان شہادتَس، تِم واتناوان اِزا۔ پَتہٕ کٔر کٲم، اَتھ غارَس منٛز آو زَلُر، تٔمۍ ووے، لَگوو زال۔ بیٚیہِ ہسا آو کوتُر، تٔمۍ ترٛوو ٹھوٗل۔ یُتھُے یِم کٲفِر اور وٲتۍ، اَتہِ وُچھ یِمو اَتھ غارَس نیٚبٕرۍ کِنۍ زال، دوٚپُکھ، "نہ، یور چھُنہٕ ژامُت کینٛہہ۔" کیٛازِ؟ تِمو ووٚن ابو بکر صدیقَس، "اے صدیق، اَتھ لیٚجہِ منٛز کیٛاہ چھُے؟" تٔمۍ دوٚپ، "یَتھ منٛز چھُ حضرت محمد صلی اللہ علیہ وسلم۔" تِمو ترٛوو اَسُن، تِمو دوٚپ، "ہے، یِمو دوٚپ، کَتہِ آسہِ یَتھ منٛز؟ سُہ پادشاہ شخص، لیٚجہِ منٛز کَتہِ؟ بیٚیہِ کَتہِ وَنہِ یہِ مے سۭتۍ چھُ؟" یُتھُے پَتہٕ یِم ہَنا برونٛٹھ درٛاے، تہٕ یِمو پیوٚو خیال، نہ، یِم چھِنہٕ اَپُز وَنان کینٛہہ۔ یِم صاحب نہٕ اَپزُے وَنان چھِنہٕ، تہٕ پٔزۍ پٲٹھۍ ما اوس أمِس، کیٛازِ یِم چھِنہٕ اَپُز وَنان، یہِ چھُ سارے، یِم چھِ صادق القول، یِم چھِنہٕ اَپُز وَنان، یہِ ٲس نہٕ پَژھ، یِم چھِ پٔزۍ یٲرۍ، یِم چھِنہٕ اَپزِ یٲرۍ، نعوذ باللہ، کِہیٖنۍ۔ تَتھ پَژھِ پٮ۪ٹھ دَوے تِم پَتہٕ تور، تَتھ غارَس تامَتھ۔ اَتھ غارَس اوس پَتہٕ زالٕرۍ زال ترٛوومُت، ہُم اَندَر أژِتھ، تہٕ بیٚیہِ ترٛوو تَتھ کوترِ تَتھ منٛز ٹھوٗل۔ تہٕ یِمو دوٚپ، نہ، یور چھِنہٕ ژامٕتۍ کینٛہہ۔ یہِ ٲس معجزٕ اکھ، یہِ ٲس کرامت اکھ کہِ یہِ کوٚر حضوٗرو تَتٮ۪ن سُہ بیان۔ تَتھ غارَس منٛز آسہٕ 72 واجہِ، یہِ زَدٕ۔ پَتہٕ تھوٚو صدیق اکبرن تَتھ غارَس سۭتۍ تِم رِدایہِ مُبارک ژوٚٹ تٔمۍ، تٔمۍ تھایہِ تِم دَجہِ وَجہِ ہُہ یہِ کوٚرُن بنٛد۔ مگر أکِس پیٚیہِ أمِس پَرٕ، اَتھ روٗد نہٕ کِہیٖنۍ أمِس۔ أمۍ تھٲو پَتہٕ کھوٗر اَتھ، صدیق اکبر۔ سُہ جانوَر آو کیٛاہ چھِ وَنان بٔنۍ أنٛدۍ کِنٮ۪تھ۔ أمۍ واتنوو ایٖزا أمِس ٹۄپھ صدیق اکبرس۔ أمۍ دیُت صدیق اکبرس ٹۄپھ اَتھ کھۄرَس۔ أمِس ووٚتھ أشِک اَمہِ ٹۄپہِ سۭتۍ۔ یہِ پیوٚو رویہِ نازنیٖنَس پٮ۪ٹھ۔ یِمو اوس آرام فرمومُت، یِم گٔے اَتٮ۪ن بیدار۔ اَتہِ وُچھُکھ صدیق اکبر اوٚش ہاران۔ دوٚپُس، "ہے صدیق، کیٛاہ دٔلیٖل؟" دوٚپنَس، "کِہیٖنۍ حظ یا رسول اللہ، ییٚمہِ غارٕ کِنۍ حظ آو کُس تام جانوَر، أمۍ ہیوٚت ژوٚپ۔" دوٚپُس، "ہے صدیق، تُل تھوٚد۔" أمۍ تُل یہِ کھۄر تھوٚد۔ ییٖتِس کالَس تُل أمۍ تھوٚد کِہیٖنۍ، ییٖتِس کالَس حضوٗر بیدار گٔے۔ أمۍ دوٚپ، "یہِ جانوَر گوٚژھ نہٕ میٲنِس حضوٗرَس نۄقصان واتناوُن۔" اوٚن تٔمۍ پَتہٕ سُہ جانوَر برٛونٛہہ کُنَتھ، سُہ اوس سۄرپھٕے اکھ۔ یہِ آو تہٕ أمِس آیہِ زبان۔ دوٚپُس، "ہے سۄرپھٕ، ژےٚ کیٛازِ دیُت أمِس صدیق اکبرس کیٛازِ واتنووُتھ ایٖزا؟ أمِس کیٛازِ واتنووُتھ ژےٚ ایٖزا؟ أمِس کٔڑِو یہِ زہر نٮ۪بر۔" أمی سۄرپھن کوٚڑ واپس زہر۔ کَتھ سَمجہِ زِ کَتھ چھےٚ کیٛاہ؟ أمی سۄرپھن کوٚڑ أمِس یہِ زہر واپس۔ أمۍ سۄرپھن ووٚن أمِس، دوٚپنَس، "یا رسول اللہ صلی اللہ علیہ وسلم، اگر حظ مےٚ آز تہِ دیٖدار بَنہِ ہا کِہیٖنۍ، مےٚ حظ وٲتۍ سٮ۪ٹھاہ کال پیٛاران تُہٕنٛدِس دیٖدارَس۔ اگر حظ مےٚ آز تہِ بَنیٛاو دیٖدار کِہیٖنۍ، بہٕ حظ گٔیوس ہلاک، بہٕ حظ گٔیوس تباہ۔ مےٚ نہ حظ اوس نہٕ کانٛہہ یہِ، کانٛہہ حِساب اوس نہٕ مےٚ کِہیٖنۍ۔ اَمہِ پَتہٕ اگر نہٕ مےٚ آز تہِ دیٖدار بَنیٛاو، مےٚ حظ گٔے کۭتیٛاہ تام ساس ؤری پیٛاران دیٖدارَس۔" یہِ وٕچھِو یعنی کہِ اَتھ نفسِ اَمارَس کَپٲرۍ کَپٲرۍ چھےٚ لِنٛگ، اَتھ کوٗتاہ زور چھُ۔ یُتھُے أمِس یہِ پیٖرِ کٲمِل وَنہِ، چھُ أمِس زبان بَناوٕنۍ صدیق، یہِ زٮ۪و بَناوٕنۍ صدیق، دِل بَناوُن صدیق، کہِ یہِ اورٕ وَنہِ تی گژھِ آسُن مُکمل، یہِ گژھِ نہٕ آسُن اَپُز کینٛہہ۔ کیٛازِ کٲفِر تہِ گژھِ وَنُن کہِ آ، یِم چھِنہٕ اَپُز وَنان کِہیٖنۍ۔ أنٛدرِم کٲفِر، یِم چھِ مُسلمان بَناوٕنۍ، پۄختہٕ مُسلمان۔ دوٚپ صدیقن، اَتٮ۪ن اَسہِ خٲطرٕ مِثال۔ مِثال نہٕ کینٛہہ، أمۍ دِژ اَسہِ کار ہٲوِتھ اَتٮ۪ن، کیٛاہ چھُ کَرُن أمِس نبی سٕنٛدِ لولہٕ موٗجوٗب، أمۍ یہِ لَلناونہٕ موٗجوٗب۔ کیٛازِ سُہ غار تھاوُن یاد کہِ صدیق اکبرن کوتاہ سہلاب تُل تَتہِ نَسَن، سُہ کَمہِ مُصیٖبت منٛز درٛاو نٮ۪بر۔ حضوٗر ٲسِس سۭتۍ سۭتۍ۔